شاہ ہمدان یعنی امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ کے ماننے والے حقیقت میں کون ہے؟ یعنی کٲشِر پٲٹھۍ وَنو أسۍ کہِ شاہ ہمدان رحمۃ اللہ علیہ کٕم چھِ حقیٖقتس منٛز مانن وٲلۍ، کٕم چھِ تِہنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ پکن وٲلۍ؟ چوٗنٛکہِ تۄہہِ آسہِ وٕچھمُت سوشل میٖڈیاہس پٮ۪ٹھ چھُ مسلہٕ اکھ زیادٕ پہن یہِ آز اُچھلیومُت، سُہ گوٚو یہِ کہِ اکھ مکتبہ فکر چھُ ہُمہِ طرفہٕ وَنان، ہے نہ، أسۍ چھِ شاہ ہمدان رحمۃ اللہ علیہ سُنٛد مِشن برونٛٹھ پکناوان، اور بیٚیہِ طرفہٕ چھُ بیٛاکھ مکتبہ فکر وَنان، أسۍ چھِ شاہ ہمدان رحمۃ اللہ علیہ سُنٛد مِشن برونٛٹھ پکناوان۔ تو أتھۍ مسلس تھوڑا آز وضاحت کرٕ بہٕ انشاءاللہ الرحمن تۄہہِ برونٛٹھ کَنہِ۔ چند باتیں میں آپ کے سامنے عرض کروں گا انشاءاللہ الرحمن۔ تِم کتھٕ بوزنہٕ پتہٕ کٔرِو تُہۍ پانے فٲصلہٕ کہِ کُس چھُ حقس پٮ۪ٹھ تہٕ کُس چھُ ناحقس پٮ۪ٹھ، کُس چھُ شاہ ہمدان رحمۃ اللہ علیہ سٕنٛدِس مِشنس پٮ۪ٹھ تہٕ کُس چھُ شاہ ہمدان رحمۃ اللہ علیہ سٕنٛدِ مِشنہٕ نِش دوٗر گوٚمُت۔ اولاً میں آپ کو بتا دوں کہ شاہ ہمدان رحمۃ اللہ علیہ صٲبٕنۍ اکھ کتاب یتھ أسۍ ونان چھِ، یُس زن عرب و عجمس منٛز چھِ مشہوٗر، اوراد فتحیہ، یُس زن مٲنِو تُہۍ کشمیٖر کِس تقریباً ہر کُنہِ گرس اندر آسہِ یہِ کتاب موجوٗد، یُس زن وظیف اعتبار یا ذکر و اذکار اعتبار پرنہٕ چھِ یِوان۔ لیکن ہمیں یہ یاد رکھنا ہے کہ یہِ کتاب یۄس چھِ، یتھ منٛز چھِنہٕ فقط ذکر و اذکار یوتن یا وظیفچ یوتن کتاب چھنہٕ یہِ کینٛہہ، بلکہ اس میں عقائد اور نظریات بھی ہے۔ یتھ منٛز چھِ عقٲیِد نظریات تہِ بیان کٔرمٕتۍ شاہ ہمدان رحمۃ اللہ علیہ صٲبن۔ اور یہِ چھِ سۄ کتاب یتھ ہر اکھ مکتبہ فکر مانان تہٕ پران چھُ۔ اسی کے رو سے ہم دیکھیں گے کہ شاہ ہمدان رحمۃ اللہ علیہ صٲبس کم عقیدٕ ٲسۍ۔ وہ عقائد سننے کے بعد آپ خود فیصلہ کریں گے کہ کم چھِ شاہ ہمدان صٲبنِس مِشنس پٮ۪ٹھ۔ آپ فیصلہ کرو گے۔ گۄڈٕنِچ کتھ، ییٚلہِ أسۍ یِہوٚے اوراد فتحیہ مٕژراوو، یتھ اوراد فتحیہس چھُ ٲخرس پٮ۪ٹھ شاہ ہمدان رحمۃ اللہ علیہ نبی رحمت صلی اللہ علیہ وسلمس پٮ۪ٹھ درود و سلام پران، الصلاۃ والسلام علیک یا رسول اللہ، الصلاۃ والسلام علیک یا حبیب اللہ۔ سُہ درود و سلام پران، یتھ درود و سلامس أزکِس زمانس منٛز کٔشیٖرِ منٛز آز چھُ یِوان فتویٰ دِنہٕ، ہے، یہِ ہسا چھُ کفر تہٕ شرک، ییٚتہِ پٮ۪ٹھ نبی رحمت صلی اللہ علیہ وسلمس یِتھ پٲٹھۍ درود پران، الصلاۃ والسلام علیک یا رسول اللہ، یہِ ہسا چھُ شرک، یہِ ہسا چھُ کفر۔ ہاں، اگر أسۍ تتٮ۪ن آسو روضۂ اطہرس پٮ۪ٹھ، تتٮ۪ن ہسا ہٮ۪کو پٔرِتھ، مگر ییٚتہِ ہسا چھُ یہِ کفر تہٕ شرک، دوٗرِ ہٮ۪کو نہٕ پٔرِتھ کینٛہہ۔ لیکن شاہ ہمدان رحمۃ اللہ علیہ چھُ کٔشیٖرِ اندر اسہِ یِہوٚے وظیفہٕ، یِمے نظریات، یِمے عقیدٕ انان، سُہ چھُ اسہِ دِوان، سُہ چھُ ہیٚچھناوان اسہِ، الصلاۃ والسلام علیک یا رسول اللہ، الصلاۃ والسلام علیک یا حبیب اللہ۔ وۄنۍ اگر الصلاۃ والسلام علیک یا پرُن شرک چھُ، تہٕ نعوذ باللہ گۄڈٕنیتھ کُس چھُ تیٚلہِ مُشرک گژھان، ییٚمۍ اسہِ یہِ تعلیٖم دِژ؟ حالانکہ سٲری چھِ دپان، ہے، اسہِ ہسا بنٲے شاہ ہمدان رحمۃ اللہ علیہ صٲبن مسلمان، لیکن ان کے فتوے کے مطابق تو شاہ ہمدان رحمۃ اللہ علیہ ہی نکل گئے۔ گۄڈٕ درٛاو نا تیٚلہِ سُے، کیٛازِ سُے چھُ اَسہِ ییٚمہِ کتھِ ہٕنٛز تعلیٖم دِوان۔ زٕے چیٖز چھِ، یا تہِ چھُ وۄنۍ کرُن اقرار کہِ نسا أسۍ ہسا ہٮ۪کو پٔرِتھ الصلاۃ والسلام علیک یا رسول اللہ، یا تہِ چھُ ونُن یہِ کہِ نسا یہِ ہسا چھُ شرک، اور اگر شرک ونو تہٕ تیٚلہِ چھُ گۄڈٕنیتھ نیران شاہ ہمدان صٲب نٮ۪بر۔ اور أسۍ چھِ ونان یہِ ہسا چھُ جٲیز، اور یِہوٚے تعلیٖم چھُ شاہ ہمدان رحمۃ اللہ علیہ صٲب اَسہِ دِوان۔ تو اب آپ خود فیصلہ کریں گے کہ شاہ ہمدان صٲبنِس وننس پٮ۪ٹھ کٕم چھِ، شاہ ہمدان صٲبنِس وننس تہٕ تِہنٛدٮ۪ن نظریاتن، تِہنٛدٮ۪ن عقٲیدن پٮ۪ٹھ کُس چھُ۔ دوٚیِم کتھ، ییٚلہِ أسۍ یِہوٚے اوراد فتحیہ مٕژراوو، أتھۍ سلامہِ اندر چھُ حضرت شاہ ہمدان رحمۃ اللہ علیہ نبی صٲبس پٮ۪ٹھ سلام سوزان، پتہٕ چھُ ونان، الصلاۃ والسلام علیک یا خاتم النبیین، یا خاتم النبیین، یعنی درود و سلام ٲسِن تۄہہِ پٮ۪ٹھ اے ٲخری پیغمبر جناب رسول اکرم صلی اللہ علیہ وسلم۔ یعنی شاہ ہمدان رحمۃ اللہ علیہ صٲبس چھُ عقیدٕ یہِ کہِ نبی رحمت صلی اللہ علیہ وسلم چھُ ٲخری پیغمبر، ٲخری نبی، ٲخری رسول، تَمہِ پتہٕ نسا ہیٚکہِ کانٛہہ نبی تہٕ رسول یِتھ کینٛہہ۔ یہِ چھُ شاہ ہمدان صٲبُن عقیدٕ۔ حالانکہ ییٚلہِ أسۍ یِہُنٛد عقیدٕ وٕچھان چھِ، یُس زن قاسم نانوتوی صٲبن چھُ لیوٗکھمُت کہِ اگر نبی صٲبس پتہٕ تہِ کانٛہہ نبی یِیہِ تہٕ ختمِ نبوتس پٮ۪ٹھ نسا پیٚیہِ کٕہٕنۍ اثر۔ یعنی قاسم نانوتوی صٲب چھُ دپان کہِ نبی صٲبس پتہٕ تہِ ہسا ہیٚکہِ کانٛہہ نبی یِتھ، اور اگر یِیہِ تہِ تہٕ ختمِ نبوتس پٮ۪ٹھ پیٚیہِ نہٕ کٕہٕنۍ اثر۔ یہ ان کا عقیدہ ہے۔ لیکن شاہ ہمدان رحمۃ اللہ علیہ اسہِ کیٛاہ تِم عقیدٕ ہیٚچھناوان؟ تِم چھِ ہیٚچھناوان اسہِ یہِ کہِ کٕہٕنۍ نبی ہیٚکہِ نہٕ یِتھ۔ اب آپ خود فیصلہ کریں، وہ کہتے ہیں کہ آ سکتا ہے، لیکن شاہ ہمدان صٲب چھُ دپان ہیٚکہِ نہٕ یِتھ کینٛہہ۔ اور أسۍ چھِ أتھۍ مِشنس سۭتۍ، أسۍ چھِ دپان کٕہٕنۍ نبی ہیٚکہِ نہٕ یِتھ کینٛہہ، کیٛازِ نبی رحمت صلی اللہ علیہ وسلم فرمو پانہٕ تہِ کہِ مےٚ پتہٕ ہیٚکہِ نہٕ کانٛہہ نبی یِتھ کینٛہہ۔ اور تیسری بات، ییٚلہِ أسۍ یِہوٚے اوراد شریف پرو، ییٚتھۍ اوراد شریفس اندر چھُ حضرت شاہ ہمدان رحمۃ اللہ علیہ رب العالمینس متعلق اسہِ عقیدٕ دِوان، رب العالمینس حمد کران، تعریف کران، ثنا کران۔ پتہٕ چھُ أکِس جایہِ فرماوان، لا الہ الا اللہ خیر الناصرین، لا الہ الا اللہ خیر الناصرین، یعنی اللہ تبارک و تعالیٰ ہس ورٲے چھُنہٕ کٕہٕنۍ معبوٗد، تٔمِس خۄدایس ورٲے یُس ساروٕے مددگارو منٛز بہتریٖن مددگار چھُ۔ یعنی شاہ ہمدان رحمۃ اللہ علیہ صٲبُن عقیٖدٕ تہِ چھُ یہِ کہِ اللہ تعالیٰ ہس ورٲے ہیٚکہِ کانٛہہ مدد کٔرِتھ اور اللہ تعالیٰ ہس ورٲے تہِ چھِ باقٕے مددگار۔ بلا تشبیہ بلا تمثیل سمجھاونہٕ موٗجوٗب دِمہٕ بہٕ مثال، جیسے بہٕ دَپہٕ زید ہسا چھُ پرن والیو منٛز ساروی کھۄتہٕ زیادٕ رُت پران۔ زید چھُ پرن والیو منٛز ساروی کھۄتہٕ رُت پران۔ تو اس کا مطلب یہ ہوا کہ یِم ہُم چھِ تِم تہِ چھِ پران، لیکن ساروی کھۄتہٕ بہتر چھُ پران زید۔ ہُم تہِ چھِ پران، مگر ساروی کھۄتہٕ رُت چھُ پران زید۔ یِتھے پٲٹھۍ چھُ شاہ ہمدان صٲب کران رب العالمینس تعریف، دپان چھُس، اے خدا صٲب، لا الہ الا اللہ خیر الناصرین، اللہ تعالیٰ ہس ورٲے چھُنہٕ کٕہٕنۍ معبوٗد تٔمِس خدایس ورٲے یُس ساروٕے مددگارو منٛز چھُ بہتریٖن مددگار۔ یعنی ہُم چھِ مددگار، مگر ساروی کھۄتہٕ بہتریٖن مددگار چھُ ذات پاک حضرت اللہ جل شانہ۔ ہُم تہِ چھِ مددگار، اگرچہِ تِم اللہ تعالیٰ سٕنٛدِس مقامس واتن نہٕ کینٛہہ، مگر سُہ چھُ دپان یہِ کہِ مددگارو منٛز چھُ بہتریٖن مددگار اللہ تبارک و تعالیٰ۔ یعنی سُہ چھُ ونان یہِ کہِ ہُم تہِ چھِ مدد، باقٕے تہِ ہیٚکن مددگار ٲسِتھ، لیکن رب العالمین چھُ ساروی کھۄتہٕ زیادٕ بوٚڑ مددگار۔ یہاں سے یہ ثابت ہوا کہ شاہ ہمدان رحمۃ اللہ علیہ صٲبس تہِ چھُ یہِ عقیٖدٕ کہِ اللہ تعالیٰ ہس ورٲے تہِ چھِ باقٕے مددگار۔ اب آپ خود فیصلہ کریں، ہُم چھِ کفرُک تہٕ شرکُک فتویٰ لگاوان یِمن چیٖزن پٮ۪ٹھ، لیکن شاہ ہمدان صٲبس چھِ یِم عقیٖدٕ اور یِمے عقیٖدٕ چھِ أسۍ مانان۔ اب آپ خود فیصلہ کریں کہ شاہ ہمدان صٲبنٮ۪ن عقیٖدن پٮ۪ٹھ کُس چھُ، تٔمۍ سٕنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ کُس چھُ، تٔمۍ سٕنٛدٮ۪ن نظریاتن پٮ۪ٹھ کُس چھُ اور کُس چھُ تٔمۍ سٕنٛدٮ۪ن عقٲیدن تہٕ نظریاتن انکار کران۔ وما علینا الا البلاغ المبین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔